مطلب یہِ بۄچھ ژےٚ چھِ پاے مےٚ چھِ پوٗتۍ أنٛدرٕ کٔنۍ پھیران أمۍ کران مگر تتھ کیاہ کرٕ بہٕ مےٚ چھِ ییٚتہِ بۄچھ لگان مگر اتہِ چھِ أنٛدرٕ کٔنۍ پوٗتۍ تِم دۄہ اَسہِ دِیِو کھٮ۪ن چٮ۪ن کینٛہہ مگر کیاہ کرو سر اکھ چیٖز چھُنہ آسان ییٚلہِ کُنہِ ریسٹورنٹس منٛز گژھان اتہِ چھِ پیٚوان زٕ پانٛژھ منٹ چھِ پیٚوان انسانس ویٹ کرُن. السلام علیکم دوستو, بہٕ چھُس فیاض احمد. آز درٛاوُس کنٛگن. یِمو چھِ درٛاوُس کنٛگن بہٕ درٛاوُس ییٚمہِ موٗجوٗب مےٚ آز تہِ وۄنۍ خاص دوس اکھ عزیٖز دوس اکھ پانس سۭتۍ, سُہ گوٚو عمران صٲب. یہِ کیٛاہ ژوٚل مےٚ سۭتۍ, أمۍ حظ ووٚن مےٚ أسۍ گژھو آز کنٛگن. وۄنۍ کیاہ کر, مےٚ حظ دِژے کھٮ۪ن ہوٹلس پٮ۪ٹھ چھِ وَل أسۍ کرو عمران صٲب سۭتۍ کتھ. وۄنۍ حظ عمران صٲب ژٕ ہنٛدٕے کنٛگن, أمسٕے چھِ پتہ یہِ کنٛگن کھٮ۪ن چٮ۪نُک ہوٹل کَتٮ۪تھ چھُ. مےٚ چھُنہٕ پاے کیٚنٛہہ, أمسٕے گٔے پتہ. یہِ چھا آمُت آمُت چھُ یور بِلکُل جاے ہاوِ سورُے کیٚنٛہہ کھٮ۪ن چٮ۪ن ہوٹل کَتٮ۪تھ چھُ. بِلکُل جِگر بِلکُل ژٕ ہاوِ کہِ کھٮ۪ن چٮ۪نُک ہوٹل کَتٮ۪تھ چھُ. بِلکُل جِگر بہٕ ژانس. أسۍ کھٮ۪ن چٮ۪ن ہوٹل تحصیٖلس نزدیٖک چھا کِنہٕ تحصیٖل دوٗر چھِ؟ یہِ چھُ تحصیٖلس اپوزِٹ ٹنٛگنس منٛز اکھ نوٚو اکھ آوُٹ لیٹ اَسہِ کھُلومُت ییٚتہِ. یَتھ گوٚو کَمٕے ٹایم چھُ مےٚ رِلیٹِو تہِ. ییٚتہِ چھُ واریاہ اَصٕل ویرایٹی بَناوان ییٚتہِ, ہر کانٛہہ ویرایٹی ہر کانٛہہ دٔستِیاب آسان کُنہِ تہِ ٹایمَس. أسۍ اَژو گۄڈٕ اَندر, أسۍ وٕچھو أنٛدرٕ کَنہِ کیاہ چھُ. گۄڈٕ ییٚلہِ تُہۍ کھیٚیِو ٹیسٹ کٔرِو تُہۍ وٕچھِو مَزٕ کیاہ چھُ یِوان. بیٚیہِ چھُ ساروی کھۄتہٕ بوٚڑ اکھ چیٖز بیٚنِفِٹ ییٚتہِ کہِ اَگر نہٕ کٲنٛسہِ چیٖز اَصٕل باسیٚو کِہیٖنۍ پَسنٛد آو کِہیٖنۍ, ییٚتہِ چھِ رِفنٛڈ منٛز گژھان واپَس. ؤنِو بِلکُل واپَس. أسۍ کرو اِنشاء اللہ کرو أسۍ أنٛدرٕ کُن چکرا. بِلکُل سر, أسۍ وٕچھو أنٛدرٕ کیاہ حالا واتا چھُ. بِلکُل ویٹر کَتہِ چھُ؟ ویٹر ویٹر چھُ ییٚکیاہ. تہٕ ویٹر ژٕ وَن تہٕ مےٚ اَتھ آز کیاہ کیاہ تُہۍ چھِو بَناوان ییٚتہِ, تُہۍ ہٲیِو مےٚ تُہۍ کیاہ کیاہ چھِو بَناوان ییٚتہِ آز. ٹی تہِ بَنہِ, کافی شیک تہِ بَنن, اِنڈین بَنہِ, رایس بَنہِ, تندوٗری بَنہِ, رولٕز بَنن, موموز, ہر کانٛہہ ویرایٹی چھِ, ہر کانٛہہ. تۄہہِ آسیو میون پَتہ بہٕ کیاہ چھُس تِمن جاب پَتہٕ, تۄہہِ آسیو پَتہ تَتھ چھُ وَنان بِریانی. سُہ جوٗ آ بِریانی تہِ. ژٕ وَن تہٕ مےٚ أسۍ کیاہ کرو آز آرڈر, آز وٕچھو ییٚمہِ سٕنٛدِس کیاہ پوشن کِتھ پٲٹھۍ کیاہ باسان. بِریانی چھِ أسۍ فیاض صٲب دۄہے کھٮ۪وان آز کھٮ۪مو بِریانی بغٲرٕے کانٛہہ اکھ چیٖز آسہِ. تُہۍ کٔرِو کٲم, تُہۍ کٔرِو چِکن. بِلکُل سر, أسۍ کھٮ۪وان تیٚلہِ مَلایی چِکن. تہٕ تُہۍ ہٲیِو مَلایی چِکن کِتھ پٲٹھۍ کیاہ چھُ یِوان. تُہۍ ہٲیِو تِم مَلایی چِکن, آز وٕچھِو مَلایی چِکن. آ تُہۍ ہٲیِو آز مَلایی چِکن, تُہۍ ہٲیِو مَلایی چِکن, أسۍ کرو أنِو تھٲیِو پَتھر أسۍ وٕچھِو. آہا کُس مَزٕ مالاے, آہا بہٕ کھٮ۪مہٕ کیٚنٛہہ, بہٕ کھٮ۪مہٕ یہِ, بہٕ کھٮ۪مہٕ یہِ پوٗتۍ پوٗتۍ نوٚن چِکن. یہِ نہ چھُنہٕ پوٗتۍ نوٚن چِکن. کھیٚیِو کھیٚیِو سا. آہا کُس مَزٕ. ییٚتہِ چھِ وَنان کھٮ۪ن چٮ۪ن ہُہ ریسٹورنٹ, یور گژھِ یُن, ییٚتہِ گژھِ کھیوٚن تہٕ چیوٚن. وٕچھ سا کیُتھ مَزٕ چھُ یِوان یَتھ کھٮ۪ن چٮ۪نَس. سر وۄنۍ ما ووٚن مےٚ غلط کہِ مطلب یوٗتاہ مےٚ تۄہہِ أنمو مےٚ اوسمو تۄہہِ ووٚنمُت ییٚتہِ چھِ زَبردست مَزٕ لگان. ٹیسٹ کیُتھ آو تۄہہِ؟ ٹیسٹ آو زَبردست مَزٕ. تو آ یۄس یہِ باقٕے اَسہِ یِم بٲے بیٚنہِ چھِ یِم سون ویٖڈیو آسان وٕچھان, یِمن خٲطرٕ کیاہ مَسیج چھِ تُہٕنٛز؟ یِمن خٲطرٕ چھِ یِہوے مَسیج, یۄس پوٚژھ چھِ اَسہِ لگان سُہ آسہِ یَتھ کھٮ۪ن چٮ۪ن ہوٹلَس پٮ۪ٹھ, کھٮ۪ن چٮ۪ن ریسٹورنٹس پٮ۪ٹھ یُن, ییٚتہِ گژھِ کھیوٚن چیوٚن. یہِ ؤنۍوُکھ سر سۭتی یہِ کَتہِ چھُ؟ یہِ چھُ اَسہِ کنٛگن مین چوکَس تحصیٖلَس اَپوزِٹ. یَتھ چھِ ہاے وے روڈ یَپٲرۍ تحصیٖلَس اَپوزِٹ, تحصیٖل چھِ بۄنہٕ کَنۍ, تَمہِ ہیٚرِ کَنۍ چھُ یہِ یَتھ وٕچھ سا کیٛاہ چھُ وَنان کھٮ۪ن چٮ۪ن ہوٹل. یَتھ کیٛاہ تِمَن کھٮ۪ن چٮ۪ن ہوٹل آو یَتھ تِمَن اَمہِ موٗجوٗب ییٚتہِ چھُ کھیوٚن تہٕ چیوٚن. بیٚیہِ ؤنِو سَر, بیٚیہِ تھٲیِو تُہۍ یِمَن ییٚتہِ ؤنِتھ لُکَن کہِ ییٚتہِ چھُ اَگر نہٕ کٲنٛسہِ کانٛہہ چیٖز پَسنٛد آو, کانٛہہ مَزٕ آو, تو ییٚتہِ چھِ اَگر أسۍ بیٛاکھ کَتھ اَکھ وَنو, اَگر ییٚتہِ پَسنٛد آو کِہیٖنۍ, اَگر نہٕ مَزٕ آو کِہیٖنۍ, تِم گٔے پونٛسہٕ واپَس. بِلکُل سَر, کیٛازِ ییٚتہِ چھِ واریاہ بہتریٖن. یَتھ چھِ وَنان کھٮ۪ن چٮ۪ن ہوٹَل, کھٮ۪ن چٮ۪ن ریسٹورنٛٹ, مگر واریاہ بہتریٖن. بِلکُل سَر, ییٚتہِ چھِ زَبردست مَزٕ. اَمہِ پَتہٕ وٕچھ اَمہِ پَتہٕ کُس آسہِ, مگر یَتھ چھُ سٲنِس بارَس منٛز کیٛاہ چھُو تُہۍ سَر وَنان؟ تُہۍ چھِو واریاہ بہتریٖن. آز کوٚر عمران صٲبَس سۭتۍ مِلاقات, أمِس سۭتۍ وٕچھو یہِ کَپٲرۍ چھُ. یا ہور مےٚ ٲسۍ وَلہٕ أسۍ بَناوو, أسۍ آے ہور, مےٚ ٲسۍ شیرو شیٖڈے پٮ۪ٹھ. وَلہٕ کیٛاہ, اَسہِ چھِ کھٮ۪ن چٮ۪ن ہوٹَل, مےٚ آو کھٮ۪ن چٮ۪ن ہوٹَل. وَلہٕ بہٕ ہاوے ییٚتہِ وٕچھِو, ییٚتہِ چھِ کھیوٚن تہٕ چیوٚن. سُہ گوٚو یہِ کے کھیوٚن تہٕ چیوٚن. تَلہٕ حظ کھیٚیِو, سُہ گوٚو تہِ ہٲیِو کِتھ پٲٹھۍ چھُ آسان سَر کھیوٚن. یِتھ پٲٹھۍ تُل اَوَے چھُ سُے تُل.
واریاہ بہترین سر یور ہیٚکہِ نہ حظ کپل تہِ یِتھ کیازِ ہیٚکو نہٕ یِتھ کپلن ہِنٛدۍ خٲطرٕ تہِ چھِ سر یِمن ؤنِو سر پننہِ زبٲنۍ کپلن خٲطرٕ تہِ چھِ یتھ کپل تہِ ہیٚکن یور یِتھ مگر یہِ چھےٚ پتہ یہِ کیاہ چھُ ملایٹی یہِ کیاہ ملایٹی چھُ بہٕ دِمہٕ وٕچھ سیلڈ کیاہ چھُ مزٕ چھِ حظ زبردست وۄنۍ مہ حظ آیہِ اَسہِ غلط ریسٹورنٹس پٮ۪ٹھ نہ نہ واریاہ بہتریٖن أسۍ چھِ وۄنۍ کھٮ۪ن چٮ۪ن ریسٹورنٹ یور گژھِ یُن أسۍ دِ کھیوٚن تہٕ چوٚن بِلکُل واریاہ بہتریٖن